اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم سیونتھ کلاس کے پیارے بچو، امید ہے آپ سب ٹھیک ہوں گے۔ ہم نے چیپٹر 5 کل سے شروع کیا ہے۔ چیپٹر کا نام ہے ایسڈز، بیسز اینڈ سالٹس۔ کل ہم نے دیکھا کہ ٹیسٹ کتنے ہوتے ہیں، اور ہم نے دیکھا کہ بہت سارے ایڈیبل سبسٹنسز ہمارے ڈیلی لائف میں ہوتے ہیں جو ہم یوز کرتے ہیں، اور ان کا مختلف ٹیسٹ ہوتا ہے۔ ہم نے دیکھا سور ٹیسٹ بھی ہوتا ہے، سویٹ بھی ہوتا ہے، سالٹی بھی ہے، بٹر بھی ہے، اور پانچواں جو ہم نے دیکھا وہ کون سا تھا؟ اومامی ٹیسٹ۔ آج ہم دیکھیں گے ایسڈ کسے کہتے ہیں، ایسڈ کیا ہے۔ آج ہم پڑھیں گے ایسڈ کیا ہے۔ پیارے بچو، آپ نے بہت سارے سبسٹنسز یعنی ایڈیبل سبسٹنسز دیکھے ہوں گے، سچ ایز کٲڑ ہے، گریپس ہے، لیمن جوس ہے، اورینج ہے یا اورینج جوس ہے یا تامارنڈ ہے۔ They all have sour taste. They all have sour taste. Sour means ژوٚک ٹیسٹ۔ دپان وٕچھ سا، زامُت دۄد چھِ أسۍ کھٮ۪وان، دَچھ چھِ أسۍ کھٮ۪وان، لیٚمبۍ جوٗس چھِ أسۍ چٮ۪وان، سنتر جوٗس چھِ چٮ۪وان۔ یِمن تمامن ہُنٛد ٹیسٹ کیٛاہ چھُ؟ یِمن تمامن ہُنٛد ٹیسٹ چھُ ژوٚک، سور ٹیسٹ۔ دپان، the sour substances found in nature or prepared artificially are called acids. دپان، یِم تہِ ژوٚکۍ سبسٹنسز قدرتس منٛز أسۍ لبان چھِ یا آرٹیفیشلی چھِ تیار کران، یِمن چھِ أسۍ ونان، یِم ہسا گٔے ایسڈس، یِم ہسا گٔے ایسڈس۔ تہٕ یِہُنٛد کیمِکل نیچر چھُ آسان ایسڈک نیچر۔ تہٕ وۄنۍ یُس یہِ ٹٔرم ایسڈ چھُ، یہِ چھُ آمُت ڈِرایو کرنہٕ from the Latin word acidus, which means sour, which means sour. اگر أسۍ ییٚتہِ وٕچھو، a large number of fruits and vegetables have sour taste and hence are acidic substances. اگر أسۍ پننہِ روزمرہ زندگی منٛز نظر ترٛاوو، پننِس أنٛدۍ پٔکۍ نظر ترٛاوو، اتھ منٛز ترٛاوو نظر کہِ أسۍ کیٛاہ چھِ دۄہس کھٮ۪وان چٮ۪وان، واریاہ فروٹس چھِ تِم، واریاہ ویجِٹیبلز چھِ تِم یِمن سور ٹیسٹ چھِ۔ That means they are acidic in nature, they are acidic in nature. تہٕ یُس یِم سور سبسٹنسز یِم آسان چھِ، یِم کیٛازِ چھِ سور آسان؟ تِکیٛازِ یِمن منٛز چھِ مُختٔلِف ایسڈس آسان، یِمن منٛز چھِ مُختٔلِف ایسڈس آسان۔ مثال کے طور پر، the sour taste of lemon, lemon گوٚو لیوٚمب، لیوٚمب چھِ آسان سور تِکیٛازِ اتھ منٛز چھِ سایٹرک ایسڈ، اتھ منٛز چھُ سایٹرک ایسڈ۔ یِتھے کٔنۍ وٕچھو أسۍ the sour taste of grapes, grapes گٔے دَچھ، اینڈ تامارنڈ، یہِ ہسا چھُ ڈیو ٹو ٹارٹیرک ایسڈ، اتھ منٛز ہسا چھُ آسان ٹارٹیرک ایسڈ۔ یِتھے کٔنۍ اگر أسۍ وٕچھو وینیگر، وینیگر گوٚو سرکہٕ، سرکہٕ کیٛازِ چھُ ژوٚک آسان؟ تِکیٛازِ اتھ منٛز چھُ ایسیٹک ایسڈ، اتھ منٛز چھُ ایسیٹک ایسڈ، یعنی لیوٚمب چھُ ژوٚک، اتھ منٛز کیٛاہ چھُ؟ Citric acid. Grapes چھِ ژوٚکۍ، دَچھ چھِ ژوٚکۍ، اتھ منٛز کیٛاہ چھُ؟ Tartaric acid. Vinegar چھُ ژوٚک، اتھ منٛز کیٛاہ چھُ؟ Acetic acid. تہٕ وۄنۍ یِم تہِ ایسڈس أسۍ حٲصِل کران چھِ، یہِ چھِ أسۍ کران from plants and animals, from plants and animals. یِمن چھِ أسۍ ونان نیچرل ایسڈس۔ پلانٹس، یُس تِم ایسڈس یِم أسۍ پلانٹو یا اینیملو پٮ۪ٹھ کرو أسۍ ڈایریکٹلی حٲصِل، تِمن چھِ أسۍ ونان کیٛاہ ونان؟ تِمن چھِ ونان أسۍ نیچرل ایسڈس، یا چھِ ونان بیٛاکھ ناو آرگینک ایسڈ۔ تِمو منٛز گوٚو ٹایپس آف ایسڈس کٔژ چھِ؟ Two. There are two types of acids. There are two types of acids. اکھ گوٚو آرگینک ایسڈس، بیٛاکھ گٔے اِن آرگینک ایسڈس۔ آرگینک ایسڈن چھِ أسۍ ونان نیچرل ایسڈس تہِ، اِن آرگینک ایسڈس ونو أسۍ تیٚلہِ بیٛاکھ ناو آرٹیفیشل ایسڈس تہِ۔ تِم ایسڈس یِم أسۍ ڈایریکٹ پلانٹو پٮ۪ٹھ کرو حٲصِل یا اینیملو پٮ۪ٹھ کرو حٲصِل، they are called natural acids or organic acids. تہٕ ییٚتٮ۪تھ چھُ تۄہہِ ٹیبل ہٲیِتھ، اگر تُہۍ نظر ترٛٲیِو، یَتھ منٛز چھِ کینٛہہ آرگینک ایسڈز، وٕچھ سا۔ نیچرل سورسز کیٛاہ چھِ تہٕ کُس کُس ایسڈ چھُ اَتھ منٛز، وٕچھ سا۔ Orange and lemon, orange گوٚو سنتر، لیوٚمب گوٚو لیوٚمبٕے۔ اَتھ منٛز چھِ سایٹرک ایسڈ۔ یِمن دۄن منٛز کُس ایسڈ چھُ؟ Citric acid. Grapes, تامارنڈ، goose berries, یِمن منٛز چھُ ٹارٹیرک ایسڈ۔ ٹومیٹوز گٔے ٹماٹر، یِمن منٛز چھُ آکزیلک ایسڈ۔ یِتھَے کٔنۍ چھِ سور مِلک، ژوٚک دۄد، یَتھ أسۍ کٲڈ تہِ وَنان چھِ، اَتھ منٛز چھِ لیکٹِک ایسڈ۔ وینیگر گوٚو سرکہٕ، اَتھ منٛز چھِ ایسیٹِک ایسڈ۔ ایپلز، ژوٚکۍ اَمبٕرۍ یِم چھِ، یِمَن منٛز چھِ میلِک ایسڈ آسان۔ پروٹیٖنز، پروٹیٖنن منٛز چھِ ایمائنو ایسڈز، پروٹیٖنن منٛز چھِ ایمائنو ایسڈز۔ گوٚو، یِم گٔے نیچرل ایسڈز یا آرگینِک ایسڈز، نیچرل ایسڈز یا آرگینِک ایسڈز۔ یِتھَے کٔنۍ چھِ بیٛاکھ قٕسمَن ہُنٛد ایسڈز، یِم أسۍ تیار کران چھِ from non-living things by chemical means. Such acids are called mineral acids. Such acids are called mineral acids. تہٕ مِنرل ایسڈز کیٛاہ گوٚو؟ Definition of mineral acid: an acid which is prepared from the minerals of the earth. An acid which is prepared from the minerals of the earth is called mineral acid, is called mineral acid. تمیُک مطلب گوٚو ایسڈ وٕچھن، یِم تہِ سور سبسٹینسز آسان چھِ، they are acidic in nature, they are acidic in nature. تیٚلہِ وَنو أسۍ the sour substances found in nature or prepared artificially are called acids. The sour substances found in nature or prepared artificially are called acids. There are two types of acids: organic acids or natural acids. دوٚیِم چھِ مِنرل ایسڈز، دوٚیِم چھِ مِنرل ایسڈز۔ آرگینِک ایسڈ کیٛاہ ووٚن اَسہِ؟ آرگینِک ایسڈز ووٚن اَسہِ کہِ آرگینِک ایسڈز ہسا گٔے تِم ایسڈز which we obtain یا which we obtain from nature, which we obtain from plants and animals. Those acids which we obtain from plants and animals are called natural acids or organic acids. تہٕ ٹیبل چھِ کیٛاہ تۄہہِ ہٲوِتھ؟ ٹیبلَس منٛز چھِ آرگینِک ایسڈ، کینٛہہ ایگزامپلز آف آرگینِک ایسڈز۔ پَتہٕ گٔے مِنرل ایسڈز۔ مِنرل ایسڈز گٔے تِم ایسڈز which we use یا those acids یا an acid which is prepared from the minerals of the earth. An acid which is prepared from the minerals of the earth is called mineral acid, is called mineral acid. Example چھِ، examples of mineral acids کیٛاہ چھِ؟ سلفیورک ایسڈ، اَمِچ فارمولا چھُ H2SO4۔ یِتھَے کٔنۍ چھِ نائٹرک ایسڈ، اَمیُک فارمولا چھُ HNO3۔ Hydrochloric acid, HCl۔ یِتھَے کٔنۍ چھُ فاسفورک ایسڈ، اَمِچ فارمولا چھُ H3PO4، H3PO4. These are the examples of mineral acids and these are the examples of organic acids. These are the examples of organic acids. تہٕ اوٚتامَتھ آسہِ تۄہہِ سمجھ آمُت۔ تِمو مطلب گوٚو آز ووٚن اَسہِ کہِ ڈیفنیشن آف ایسڈ کیٛاہ گٔے، ٹایپس آف ایسڈز کیٛاہ گٔے۔ ڈیفنیشن آف ایسڈ ووٚن اَسہِ کہِ ڈیفنیشن ہسا گٔے the sour substances found in nature or prepared artificially are called acids, are called acids. There are two types of acids. One is natural acid or organic acid. Organic acids یا نیچرل ایسڈز گٔے تِم acids which are found in plants and animals, which are found in plants and animals. Those acids which are found in plants and animals are called organic acids. پتہٕ وٕچھ اَسہِ ٹیبل تہِ ییٚکیٛاہ یَتھ منٛز یلو کلرس منٛز۔ پتہٕ ووٚن اَسہِ بیٛاکھ type of acid, that is mineral acid, that is mineral acid. Mineral acid ووٚن اَسہِ an acid which is prepared from the minerals of the earth is called mineral acids. تہٕ ایگزامپل تہِ چھِ ییٚکیٛاہ مِنرل ایسڈن ہٕنٛز دِتھ۔ تہٕ یُتُے پَرو أسۍ آز۔ تہٕ کِتاب تہِ مٕژرٲیزیو گَرِ، گَرِ کٔرۍزیو کِتاب۔ ایسڈز، بیس اینڈ سالٹ چھِ أسۍ پَران، پیج نمبر 55 تہٕ پیج نمبر 56۔ اَتھ چھِ دِنۍ گَرِ بیٚیہِ نظر، اَتھ چھِ دِنۍ گَرِ پَتہٕ بیٚیہِ نظر۔ تہٕ صُبحَس پَرو أسۍ پراپرٹیٖز آف ایسڈز، صُبحَس پَرو أسۍ پراپرٹیٖز آف ایسڈز۔ خدا حافظ۔